بِلکُل، کٲنٛسہِ پیشَنٹَس نِش چھِ أسۍ وٕچھان زِ تٔمِس چھُ آسان دَنٛدَس پٮ۪ٹھ دَنٛد، پَتہٕ چھُ ڈاکٹر صٲبَس نِش یِوان، ڈاکٹر صٲب، بہٕ حظ کَڑٕ ہا یہِ، یا اَتھ گوٚژھ مےٚ کینٛہہ علاج آسُن۔ سُہ چھا صحیح اگر سُہ دَنٛد نٮ۪بَر کَڑناوو یا سُہ ٹھیٖک کَرناوو، سُہ کَتھ حدَس تام؟ آز چھُ، مطلب، ڈٮ۪نٹِسٹ چھِ واریاہ برونٛٹھ وٕنکیٚس پٔچمٕژ حظ، ہر کُنہِ لحاظ منٛز ٹیکنالوجی چھِ واریاہ فاسٹ۔ وٕنکیٚس چھُ دَنٛد کَڑُن چھُ واریاہ لامحال، دَنٛد کَڑُن چھُ لاسٹ آپشن آسان أکِس ڈاکٹرس نِش، ییٚمہِ ساتہٕ نہٕ زَن کٕہٕنۍ ٹریٖٹمنٹ چلہِ، تَمہِ ساتہٕ چھُ پَتہٕ ایٚکسٹریکشن۔ یا بعض اوقات چھِ آپشنل اکھ ٹریٖٹمنٹ آسان، آرتھوڈونٹک ٹریٖٹمنٹ چھِ اَتھ أسۍ وَنان، دَنٛدَس وایَر کَرٕنۍ، تَمہِ لحاظ پَتہٕ یہِ ٹھیٖک کَرُن۔ پَتہٕ چھُ أکِس اِنسانَس تام ڈِپٮ۪نٛڈ کَران تہٕ ڈاکٹر سُنٛد مَشوَرٕ تہِ کیٛاہ آسہِ أکِس پیشَنٹ سٕنٛدِ خٲطرٕ، سُہ پَتہٕ رِموویبل آرتھوڈونٹکس ٹریٖٹمنٹ کَرِ ہا کِنہٕ سُہ کَرِ فِکسڈ آرتھوڈونٹک ٹریٖٹمنٹ، یَتھ أسۍ برٛیسِز وَنان چھِ، سُہ چھُ تَتھ پٮ۪ٹھ ڈِپٮ۪نٛڈ کَران۔ تہٕ تَتھ صوٗرتَس منٛز چھُ أکِس ڈاکٹر صٲب چھُ گۄڈٕ چیک آوُٹ کَران پیشَنٹَس مَل اکلوٗجن کَتھ حدَس تام چھِ، دَنٛد کۭتیٛاہ ۂلۍ چھِ، دَنٛدَس کُس کُس دَنٛد چھُ ہوٚل۔ بعض اوقات چھِ کانٛہہ دَنٛد آسان یُس تالَس منٛز آسہِ درٛامُت، بعض اوقات چھِ کانٛہہ دَنٛد آسان یُس پیٚٹھۍ کِنۍ لِپَس بۄن کَنۍ چھُ آسان کھوٚتمُت۔ سُہ چھُ ڈاکٹر صٲب چیک آوُٹ کَران، چیک آوُٹ کَرنہٕ پَتہٕ ہیٚکہِ سُہ مَشوَرٕ دِتھ۔ کَڑنہٕ کھۄتہٕ چھُ بہتر روزان ڈاکٹر صٲب چھُ وٕچھان، اگر تٔمِس نیٖڈ باسہِ کانٛہہ دَنٛد کَڑنٕچ، کیٛازِ بٕتھِم دَنٛد چھُ آلموسٹلی ڈاکٹر صٲب کَران کوٗشِش بَچاونٕچ، اَمہِ لحاظ کہِ یِم چھِ میسٹِکیشنَس منٛز، ژاپنَس منٛز، ایز ویل ایز ایستھیٹِکلی، یعنی کہِ شوَس منٛز تہِ چھِ یِم واریاہ مُفیٖد آسان أکِس اِنسان سٕنٛدِ خٲطرٕ۔ تَمہِ موٗجوٗب چھُ ڈاکٹر صٲب حتی الامکان کوٗشِش کَران، اگر بعض اوقات آسہِ پریمولر، یعنی کہِ پٔتمیو دَنٛدو منٛز آسہِ کانٛہہ باسان چھِ کَڑنٕچ ضروٗرت، تاکہِ گیپ بَناوو۔ تَتھ صوٗرتَس منٛز چھِ پَتہٕ أسۍ یِمَن بٕتھمٮ۪ن دَنٛدَن وایرِنٛگ کَران، یِم ۂلۍ آسان، تِم چھِ أسۍ ایلایِنمٮ۪نٛٹَس منٛز واپَس اَنان۔ یا کَتھ اگر کَرو أسۍ، ڈاکٹر صٲب، دَنٛد چھِ خراب گژھان، صفٲیی چھِنہٕ وقتَس پٮ۪ٹھ کَران، اَسہِ پَزِ اَکھ ڈاکٹر ریگوٗلَرلی، مثلاً ؤری گٔژھِتھ ڈاکٹر صٲبَس نِش، ییٚمِس أکِس اِنسانَس ٹھیٖک تہِ آسان دَنٛد، کیٛاہ تٔمۍ سٕنٛدِ خٲطرٕ چھا ضروٗری ڈاکٹر صٲب کَنسَلٹ کَرُن ؤری گٔژھِتھ یا 6 رٮ۪تھ گٔژھِتھ؟ صحیح بات۔ یہِ چھُ بِلکُل خاص اَکھ کَتھ حظ۔ آلموسٹلی چھِ وٕچھمُت پرٛیکٹِکلی اَسہِ، چاہے ہاسپِٹَلَس منٛز، چاہے کلِنِکَس منٛز، أسۍ چھِ آلموسٹلی وٕچھان کہِ پیشَنٹ چھُ، ییٚمہِ ساتہٕ تٔمِس دَنٛدَس دود کَرِ، تَمے ساتہٕ ژھانٛڈان چھُ ڈاکٹر صٲب کَتہِ چھُ۔ تَمہِ ساتہٕ چھُ آسان واریاہ لیٹ گوٚمُت آلموسٹلی، ییٚمہِ ساتہٕ دَنٛد چھُ آسان ایٚکسپوز گوٚمُت، کیٛازِکہِ پیشَنٹَس ییٚمہِ ساتہٕ لِٹل بِٹ سینسیشن تہِ گژھِ، سُہ چھُ تَمہِ ساتہٕ تہِ نِباوان۔ سینسِٹِوِٹی ییٚلہِ گژھِ، سُہ چھُ نِباوان، سُہ چھُ آسان الارام پیشَنٹَس کہِ فوری طور کر ٹریٖٹمنٹ اَتھ، یہِ چھِ شروٗعات گٔمٕژ حظ۔ تَمہِ بعد چھِ بیٛاکھ اَکھ سٹیج واتان، ییٚمہِ ساتہٕ دَنٛد ایٚکسپوز بِلکُل گژھِ، نٔروٕز یِم دَنٛدَس منٛز آسان چھِ، یِم چھِ بِلکُل گژھان ٲسہٕ کِس ایٚنوارمٮ۪نٛٹَس منٛز یَلہٕ۔ تَتھ صوٗرتَس منٛز چھِ پیشَنٹَس دَگ کَران، اَدٕ چھُ سُہ واتان ڈاکٹر صٲبَس نِش۔ بہتر آپشن چھُ روزان میڈِکلی، ساینٹِفِکلی چھُ أکِس اِنسانَس کیٛاہ پَزِ، تٔمِس پَزِ 6 منتھلی ڈٮ۪نٹل چیک اپ کَرُن، ؤریَس منٛز دۄیہِ لَٹہِ، 6 منتھس بعد۔ پَتہٕ کَرِ ڈاکٹر صٲب تٔمۍ سُنٛد یُس سُہ آسہِ تٔمِس، سُہ کَرِ چیک، تَمہِ بعد وٕچھِ سُہ أمِس ما چھِ کُنہِ دَنٛدَس کانٛہہ اِنِشَل سٹیج وٕنکیٚس ڈٮ۪نٹل کیریٖز یا کُنہِ لحاظ ما چھِ ماز بیرَن کانٛہہ پرابلم یا کیلکُلس ما چھِ، مَل ما چھُ کھوٚتمُت، صفٲیی ہٕنٛز ما چھِ نیٖڈ، تَمے مُطابِق ہیٚکہِ ڈاکٹر صٲب پَتہٕ تٔمِس مَشوَرٕ دِتھ۔ مگر ییٚمہِ ساتہٕ چیک آوُٹ کوٚر، آلموسٹلی چھِ اَسہِ آسان 20 ؤری، 30 ؤری تہِ ایج آسان گٔمٕژ، أسۍ چھِ پَتہٕ کٲنٛسہِ پرٛژھان، صفٲیی چھَوا زانٛہہ کٔرمٕژ، چیک اپ چھُوا زانٛہہ کوٚرمُت، تٔمۍ چھُنہٕ آسان زانٛہہ کوٚرمُت۔ بیسٹ آپشن چھِ 6 منتھ بعد ییٚمہِ ساتہٕ چیک اپ کَرو، تَمہِ بعد کَرِ ڈاکٹر صٲب ڈِسایڈ صفٲیی چھا أمِس کَرٕنۍ، أمِس چھا یہِ حظ دَنٛدَس کُنہِ ما چھِ أمِس کیوِٹی گٔمٕژ، تٔمِس ما چھِ تَتھ فِل کَرُن یا تَمہِ بدل کُنہِ لحاظ ما آسہِ کانٛہہ ٹریٖٹمنٹ کَرنٕچ ضروٗرت، سُہ ہیٚکہِ ڈاکٹر صٲب مشورٕ دِتھ۔ ڈاکٹر صٲب، دَنٛدَن مُتعلِق چھِ أسۍ کَتھ کَران، یِم مثلاً یُس یہِ بیڈ برٛیتھ چھِ کھَسان یا کُنہِ ساتہٕ چھِ أسۍ مثلاً کانٛہہ تیُتھ ہیوٗ چیٖز کھٮ۪وان، پَتہٕ چھُ سُہ یِہوٚے آولُن ہیوٗ پھیران یا منٛزٕ چھُ ٲسہٕ کِنۍ تِم ہی، تِم مثلاً برٛیتھ نیران اِنسانَس، تِمَن کوٗتاہ، تَمہِ سۭتۍ کوٗتاہ اثرات چھُ پٮ۪وان یِمَن دَنٛدَن پٮ۪ٹھ حظ؟ صحیح کَتھ۔ یُس مُشُک یِنُک مسلہٕ چھُ، یہِ چھُ بَڑٕ اَکھ کِرٛٹِکَل مسلہٕ وٕنکیٚس وٕچھنہٕ یِوان، یہِ حظ سانٮ۪ن بُزرگَن منٛز تہِ یا سِسٹَمِک پرابلم اکثر و بیشتر أمِس آسہِ، تَتھ صوٗرتَس منٛز تہِ چھُ یَتھ اِنسانَس وٕچھان چھُ کہِ سُہ چھُنہٕ ہٮ۪کان پَتہٕ بعض اوقات بیٚیِس اِنسانَس سۭتۍ کَتھ تہِ کٔرِتھ۔ یا بعض اوقات چھِ أسۍ وٕچھان گَرَس منٛز تہِ چھِ بَچہِ بعض اوقات کَران کَمپلینٹ فادرَس، مَدرِ کہِ ٲسَس چھُ یِوان مُشُک وغیرہ۔ تہٕ یَتھ أسۍ میڈِکلی ہیلِٹوسِس وَنان چھِ، ٲسَس مُشُک یُن، فاوُل سٕمیل یُس آسان چھُ، تَتھ چھِ واریاہ میڈِکل کینٛہہ ریٖزنٕز آسان۔ تَتھ صوٗرتَس منٛز یِتھ کٔنۍ وۄنۍ ووٚن مےٚ، 6 رٮ۪تۍ ییٚمہِ ساتہٕ ڈاکٹر صٲبَس نِش أسۍ چیک اپ کَرو، ڈاکٹر صٲب کَرِ چیک آوُٹ، کیٛازِکہِ سُہ وٕچھِ پنٛنہِ تجرُبہٕ حِساب کہِ أمِس ما چھِ اِنِشَل سٹیجَس منٛز ییٚمہِ ساتہٕ تٔمِس وٕچھِ سِسٹَمِکلی ایز ویل ایز أمِس ما چھِ لوکلی کانٛہہ پرابلم وٕنکیٚس۔ مثلاً ییٚمہِ ساتہٕ ڈاکٹر صٲبَس نِش گٔے، أسۍ چھِ وٕچھان ڈاکٹر صٲبَس چھِ یہِ کَتھ پَتہ آسان کہِ مُشُک آسنَس چھُ گۄڈٕنٮ۪تھ بوٚڑ اَکھ ریٖزن اگر پیشَنٹَس یہِ حظ ٲسَس منٛز مَل آسہِ، کیلکُلس أسۍ وَنان چھِ۔ اگر سُہ مَل آسان چھُ، تَتھ صوٗرتَس منٛز چھُ پیشَنٹَس تیٚلہِ چھُ ڈاکٹر صٲب مَشوَرٕ دِوان تَمے حِساب صفٲیی کَرنٕچ وغیرہ۔ تہٕ گوٚو اَصٕل وَنُن چھُ مےٚ کَتھ کہِ مُشُک یُس آسان چھُ، سُہ چھُ آسان ڈیوٗ ٹُو کیلکُلس، یُس مَل آسان چھُ أکِس اِنسانَس۔ تَتھ یا تَمہِ بغٲر تہِ چھُ پیشَنٹَس کینٛہہ سِسٹَمِک پرابلم اگر ٲس، مثال کے طور پر ڈایبِٹِک اگر پیشَنٹ آسان چھُ یا اگر گیسٹرک پرابلم آسہِ پیشَنٹَس، میادَس چھِ آسان ایسِڈِٹی، قبض آسہِ روزان، تَتھ صوٗرتَس منٛز تہِ چھُ، کیٛازِکہِ یُس گیسٹرو اِنٹسٹینل سِسٹَم یُس اللہ تعالیٰ ہَن تھوٚمُت چھُ نظامِ ہاضمُک معاملہٕ، یہِ چھُ سورُے رِلیٹِڈ اَکھ أکِس سۭتۍ۔ یا بعض اوقات چھِ پیشَنٹَس آسان ساینوسایٹس، نستہِ ہُنٛد کھۄکھُر یُس پٮ۪ٹھ کَنۍ چھُ آسان، زُکام اکثر و بیشتر روزان۔ بِلکُل، ایگزیکٹلی۔ تَتھ صوٗرتَس منٛز چھُ أکِس اِنسانَس روزان زُکام وقتی طور گوٚو تٔمِس ٹھیٖک تہِ، مگر تٔمِس چھُ آسان نیزل سیپٹم یُس نستہِ ہُنٛد کھۄکھُر چھُ ہیٚرِ، اَتھ منٛز چھُ روزان کینٛہہ زُکام جمع تہِ۔ بِلکُل۔ تَتھ صوٗرتَس منٛز چھُ بعض اوقات تٔمِس پیشَنٹَس مُشُک وۄتھان، تَتھ زُکامَس تَتٮ۪ن، سُہ چھُ ٲسَس منٛز وۄتھان۔ ایگزیکٹ۔ تَتھ صوٗرتس منٛز چھُ پیشنٹس، ییٚلہِ ڈاکٹر صٲب چیک آوُٹ کرِ، سُہ وٕچھِ گۄڈٕ ریٖزن کیٛاہ چھُ، أمِس چھا لوکلی ٲسس منٛز مل آسنہٕ کہِ سبب ما یہِ حظ مُشُک، کِنہٕ أمِس چھُ نستہِ منٛز ما چھُ أمِس زُکام ما چھُس موٗجوٗد، یا أمِس ما چھُ پیشنٹس کانٛہہ گیسٹرک پرابلم، سُہ ہیٚکہِ تٔمِس تَمے حساب مشورٕ دِتھ کہِ أمِس چھِ حظ صفٲیی کرنٕچ ضروٗرت، أمِس چھا کٲنٛسہِ یہِ حظ میادٕ کِس ڈاکٹرس نِش چیک کرنٕچ ضروٗرت، یا أکِس پیشنٹس چھِ آسان بعض اوقات کرٛیٚہن مازس لِور پرابلم آسان۔ بِلکُل۔ کینٛہہ۔ ڈاکٹر صٲب ییٚمہِ ساتہٕ چیک کرِ، سُہ وٕچھِ أمِس ما چھِ کانٛہہ سسٹمک پرابلم، لِورس ما چھِ پرابلم، أمِس ما چھِ کانٛہہ میادس پرابلم، أمِس ما چھِ نستہِ ہُنٛد زُکام آسان، سُہ کرِ تَمے حساب تٔمِس رِکمنڈ، ENT یس نِش ما پیٚیہِ گژھُن، میادٕ کِس ڈاکٹرس نِش ما پیٚیہِ گژھُن، یا أمِس ما چھِ لوکلی ٲسس منٛز مل آسنہٕ کہِ سبب، تیٚلہِ ہیٚکہِ تٔمِس سُہ اورل پروفلیکس کٔرِتھ، صفٲیی کٔرِتھ، تَمہِ بعد کرِ انشاء اللہ تعالیٰ سُہ۔ ڈاکٹر صٲب، مزید وَنہٕ بہٕ ییٚتہِ بیٛاکھ اکھ کَتھ، اِنسانَس منٛز چھِ ڈایبٹیٖز، شُگر پرابلم چھِ آسان یا بیٚیہِ تہِ کانٛہہ پرابلم چھِ آسان، تَمہِ سۭتۍ کۭتیٛاہ اثرات چھِ پٮ۪وان أکِس اِنسانَس دَنٛدَن پٮ۪ٹھ؟ بِلکُل۔ یُس ڈایبٹِک پیشنٹ آسان چھِ یا باقٕے سسٹمک پرابلم چھِ، یہِ چھُ مطلب اگر کٲشِر پٲٹھۍ نارملی تہِ اگر اِنسان عام یُس لے مین آسہِ، ییٚمۍ نہٕ پوٚرمُت لیوٚکھمُت تہِ آسہِ، تٔمِس تہِ آسہِ پَتہ، ییٖژہن کم از کم ییٚمہِ ساتہٕ ڈاکٹر صٲبَس نِش چیک آوُٹ کرنہِ گژھان چھِ، سُہ چھُ آلموسٹلی زیٚیہِ دِوان نظر، أچھ ٹارٮ۪ن دِوان نظر، نبض وٕچھان۔ یِم چھِ کینٛہہ تِم کلینِکل مینِفیسٹیشن یِم اکھ ڈاکٹر صٲب چیک آوُٹ کران چھِ۔ یِتھے کٔنی چھِ ییٚمہِ ساتہٕ کانٛہہ ڈایبٹِک آسان، بعض اوقات چھِ کانٛہہ پیشنٹ آسان یُس ڈایبٹِک آسان چھِ پٔتمیو 5 ؤریو پٮ۪ٹھ، 4 ؤریو پٮ۪ٹھ، یہِ حظ 2 ؤریو پٮ۪ٹھ، تٔمِس چھَنہٕ مگر آسان پَتہ، سُہ چھُ ان آیڈینٹِفایڈ آسان، سُہ چھُنہٕ آسان وٕنہِ آسان رِکگنایز گوٚمُت کِہیٖنۍ، یا تھایرایڈ یا باقٕے کانٛہہ پرابلم آسہِ، تَمیُک اثرات چھِ قُدرتن ٲسَس پٮ۪ٹھ تَمہِ سۭتۍ واتان پیشنٹس۔ مثلاً، یہِ چھُ حظ تھایرایڈ پرابلم، تَتھ منٛز تہِ چھِ رِلیشنز روزان ٲسَس سۭتۍ أکِس پیشنٹس، کلینِکل کینٛہہ مینِفیسٹیشن یَتھ پٮ۪ٹھ ڈاکٹر صٲب چیک آوُٹ ہٮ۪کان چھِ کٔرِتھ، یا یِتھ کٔنۍ شُگر پیشنٹ ییٚمہِ ساتہٕ آسان چھِ کانٛہہ، تٔمِس سُنٛد اثر تہِ چھُ روزان دَنٛدَن پٮ۪ٹھ تٔمِس، یا مازبیرَن پٮ۪ٹھ چھُ اکثر تَمیُک اثر روزان، وَرم چھُ روزان۔ تَتھ صوٗرتَس منٛز چھُ پٮ۪وان تٔمِس زیادٕ پَہَن چیک آوُٹ کَرُن ایز کمپیٲرڈ ٹُو اَکھ عام اِنسان۔ اگر اَکھ عام اِنسان 6 رٮ۪تۍ چیک اپ کَرِ، أمِس پیشنٹَس پَزِ زیادٕ پَہَن کیر آوُٹ کَرُن، 5 رٮ۪تۍ، 4 رٮ۪تۍ گژھُن ڈاکٹر صٲبَس نِش، سُہ آسہِ چیک آوُٹ کَران، سُہ آسہِ وٕچھان أمِس ما چھِ کانٛہہ پرابلم۔ اَمہِ موٗجوٗب کیٛازِکہِ أمِس چھِ سۭتۍ سۭتۍ سسٹمک اَکھ پرابلم تہِ، ییٚمہِ کہِ وجہ سۭتۍ أمِس نٔروَن پٮ۪ٹھ شُگر آسنہٕ کِس صوٗرتَس منٛز نٔروَن پٮ۪ٹھ، أمۍ سٕنٛدٮ۪ن أچھَن پٮ۪ٹھ، أمۍ سٕنٛدٮ۪ن بۄکہٕ وَچَن پٮ۪ٹھ، أمۍ سٕنٛدٮ۪ن یہِ حظ ہارٹَس پٮ۪ٹھ، باقین معاملاتَن پٮ۪ٹھ چھُ اثر پٮ۪وان۔ تِتھے کٔنی چھِ أکِس اِنسانَس یُس ٲسَس منٛز ٹِشوٗ چھُ آسان، دَنٛدُک یُس سپورٹِو ٹِشوٗ چھُ آسان، اَتھ پٮ۪ٹھ چھُ اثر پٮ۪وان۔ تَتھ صوٗرتَس منٛز چھِ مسٹ ڈاکٹر صٲبُن چیک اپ کَرُن، بیٚیہِ گژھِ شُگر لیول یا باقٕے معاملات، بلڈ پریشر یا تھایرایڈ گژھِ کنٹرول روزُن، تیٚلہِ پیٚیہِ نہٕ انشاء اللہ تعالیٰ کانٛہہ ڈاکٹر صٲبَس نِش چھُ بالکل ضروٗری گژھُن، پَتہٕ 6 رٮ۪تھ یا ؤری گٔژھِتھ تہٕ مگر گژھُن چھُ ضروٗری۔ زیادٕ پَہَم چھُ بہتر 6 رٮ۪تۍ اگر أسۍ گژھو۔ ڈاکٹر صٲب یُس ڈینٹل چیک اپ چھُ آل اوور WHO through چھُ یہِ حظ، 6 منتھ بعد چھُ ڈینٹل چیک اپ کَرُن ضروٗری تہٕ اکھ ؤری بعد پَزِ جنرل فزِشن سُنٛد چیک اپ تہِ کَرناوُن۔ بِلکُل، ڈاکٹر صٲب، کَتھ اگر کَرو أسۍ نیٖرۍ دَنٛدَن ہٕنٛز، یَتھ أسۍ اَرم چھِ وَنان، یہِ اَرم چھَنہٕ کٲنٛسہِ وقتَس پٮ۪ٹھ یِوان کِہیٖنۍ، یا پَتہٕ چھِ أسۍ کَتھ کَران کٲنٛسہِ آیہِ 22 ؤری گٔژھِتھ یا کٲنٛسہِ آیہِ 25 ؤری گٔژھِتھ، ییٚمہِ وِزِ یِوان یِوان پَتہٕ أمِس مثلاً تَپھ تہِ چھُ کھَسان یا باقٕے، کیٛاہ یہِ چھا کانٛہہ پرابلم آسان ییٚمہِ کہِ وجہ سۭتۍ نہٕ أمِس یہِ وقتَس پٮ۪ٹھ یِوان چھُ کِہیٖنۍ؟ صحیح۔ یُس اِنسانَس چھُ، یُس اَکھ بالغ اِنسان آسان چھُ، ییٚمہِ ساتہٕ أمِس دَنٛد چھِ یِوان، آلموسٹلی وٕنی کوٚر مےٚ ذِکر اَمیُک تۄہہِ، 12، 12.5 وُہُر ییٚمہِ ساتہٕ آسان چھِ، دَنٛد چھِ تٔمِس پٔرمَننٹ سیٹ سٲری یِوان تَتھ منٛز۔ تَتھ منٛز چھِ آسان تٔمِس 28 ٹیٖتھ سٲری آمٕتۍ حظ۔ اِنسانَس چھِ 32 دَنٛد ٹوٹل آسان، تَتھ منٛز چھِ ژور اَرمہٕ آسان، یِمَن أسۍ میڈِکلی وِزڈم ٹیٖتھس وَنان چھِ۔ یِم چھِ کٲشِر پٲٹھۍ چھِ تِمَن شاہ اَرم أسۍ وَنان۔ یِم چھِ یِوان، یِمَن چھُ وِزڈم ٹیٖتھس تہِ أسۍ اَمہِ موٗجوٗب، کیٛازِ یِمَن چھُنہٕ آسان کانٛہہ اِرَپٹِو ڈیٹس مُقرر کِہیٖنۍ۔ یِتھ کٔنۍ پَنُن اَکھ مثال کے طور پر أسۍ مانو برونٛٹھ کَنٮ۪تھ چھِ سینٹرل اِنسیزر، برونٛٹھ کَنہِ یُس فرنٹس دَنٛد چھِ آسان، اَتھ چھُ پَنُن ٹایم اِنٹروَل آسان، سیونتھ ؤریَس منٛز چھُ یِوان یہِ۔ پَتہٕ چھِ ہٮ۪کان بعض اوقات ڈیفِشَنسی یا باقٕے کُنہِ صوٗرتَس منٛز ہٮ۪کان پَتھ برونٛٹھ رٮ۪تھ زٕ رٮ۪تھ گٔژھِتھ، مگر یُس وِزڈم ٹوٗتھ یُس اَمیُک سوال تُہۍ کَران چھُو، اَتھ چھُ آسان 18 پٮ۪ٹھ 28 تام ہیٚکہِ کُنہِ تہِ ساتَن یِتھ حظ۔ بیٚیہِ موسٹ آف the times چھِ أسۍ وٕچھان کہِ یہِ چھُ کَمپلِکیسی کَران۔ بامبرنٕچ چھَنہٕ ضوٚرَتھ کینٛہہ، 28 وُہرِس تام چھِ۔ بِلکُل، یہِ چھُ ہٮ۪کان کُنہِ تہِ ساتَن یِتھ، یہِ چھُ ساینٹِفِکلی آسان فنکشن لیس، اَتھ چھُنہٕ ٲسَس منٛز کٲم کار کِہیٖنۍ۔ یِتھ کٔنۍ أسۍ وَنان چھُ، یہِ حظ پَر أنٛدرَم چھُ أکِس اِنسانَس منٛز پرابلم گٔے، أسۍ چھِ ژھٕنان رِموٗو کٔرِتھ، تِتھَے کٔنی چھُ اَتھ دَنٛدَس تہِ وٕچھان أسۍ، ییٚمہِ ساتَن یہِ کھَسان چھُ، یہِ چھُ موسٹ آف the times کَران پرابلم، تَتھ چھِ أسۍ وَنان اِمپیکشن۔ اگر وۄنۍ یہِ دَنٛد سیوٚد اوس یِوان، بعض اوقات چھِ یہِ مازبیر رُکاوٹ اَتھ اَنان، تَتھ منٛز چھِ تٔمِس گژھان پیرِکورونایٹس چھِ تَتھ وَنان أسۍ، وَرم چھِ مازبیر کھَسان۔ ڈاکٹر صٲب چیک آوُٹ کَرنہٕ بعد چھِ وٕچھان أمِس ما پیٚیہِ سِمپل تَتھ مازبیر پٮ۪ٹھٕ یہِ حظ تھوٚد تُلٕنۍ، تَتٮ۪ن فلیپ ہلکہٕ پھُلکہٕ تھوٚد تُلُن، اوپرکیوٗلک ڈیمیج تَتھ وَنان، سُہ ما پیٚیہِ تھوٚد تُلُن مازبیر، دَنٛد چھُ وِجوَلایز گژھان ٲسَس منٛز، اَتھ چھِ اِرَپٹِو فورس بۄن آسان، یہِ چھُ ہیوٚر کھَسان۔ اگر ڈاکٹر صٲبَس ایکس رے کَرنہٕ بعد، چیک آوُٹ کَرنہٕ بعد باسے نیٖڈ کہِ یہِ ما چھُ اِمپیکٹِڈ، ہوٚل ما چھُ یِوان، تَتھ صوٗرتَس منٛز چھُنہٕ کَڑنہٕ بغٲر اَتھ چارٕ آسان کِہیٖنۍ۔ تَتھ صوٗرتَس منٛز چھُ پٮ۪وان یہِ ڈاکٹر صٲبَس نِش گژھُن، ڈاکٹر صٲب چھُ پنٛنہِ حِساب چیک آوُٹ کَران، اَتھ یہِ حظ پروفلیکس گۄڈٕ میڈِکیشن دِوان، تَمہِ بعد چھِ فٔردَر اَتھ ایکسٹریکٹ سُہ کَران۔ ڈاکٹر صٲب، بیٛاکھ اَکھ کَتھ چھِ برونٛٹھ کُن یِوان، یُس أسۍ دَنٛدَن نٔرِشمٮ۪نٛٹ چھِ دِوان یا وایٹنِنٛگ دِوان چھِ أسۍ، اَمہِ سۭتۍ کۭتیٛاہ اثرات چھِ یِمَن دَنٛدَن پٮ۪وان؟ یُس، کیٛازِ وٕنکیٚس چھُ اَکھ فیشنیبل اَکھ ٹرٛنٛڈ وٕنکیٚس گوٚمُت اَکھ وقت، آز چھُ ہر کُنہِ چیٖزَس وٕنکیٚس پونٛسہٕ یِوان لاگنہٕ یا ہر کُنہِ چیٖزَس چھُ واتان اِنسان، واتُن تہِ چھُ صحیح کَتھ، تَتھ منٛز چھُنہٕ کینٛہہ، کیٛازِ ڈٮ۪نٹَل چیک اپ ووٚن مےٚ وٕنی، مَسٹ چھُ کَرناوُن، چیک چھُ کَرناوُن، صفٲیی ہٕنٛدۍ چھِ معاملات تھاوٕنۍ، باقٕے چیٖز۔ یِتھَے کٔنی چھُ وٕنکیٚس آز ڈٮ۪نٹَل وایٹنِنٛگ اَکھ پروسیجر وٕنکیٚس یُس ماڈٲرٕن ڈٮ۪نٹِسٹری منٛز یِوان کرنہٕ چھُ، سُہ چھُ ایستھیٹکس منٛز یِوان لُک بڑھاونہٕ خٲطرٕ کرنہٕ۔ اکھ چھُ اَسہِ مِسکانسیپٹ بعض اوقات گژھان، پیشنٹ ییٚمہِ ساتہٕ صفٲیی کرنہِ ڈاکٹر صٲبَس نِش گژھان چھُ، سُہ چھُ دَپان شاید صفٲیی کرنہٕ بعد ما گژھن مےٚ دَنٛد وایِٹ۔ تہِ چھُنہٕ گژھان، بلکہِ یہِ دَنٛدَن پَنُن کلر آسان چھُ، سُہ ہیٚکہِ واپس یِتھ۔ اگر مَل یَلو کھوٚت دَنٛدَس پٮ۪ٹھ، تَتھ صوٗرتَس منٛز اگر یا سٹینز آسان چھِ سموک آسنٕکۍ سبب یا بدل کُنہِ سبب چھِ سٹینز آسان پیشنٹس، تَتھ صوٗرتَس منٛز چھُ دَنٛدَس آسان پَنُن کلر چھُپیومُت تَمہِ بلیک کلرس یا یَلو کلرٕ سۭتۍ۔ ییٚمہِ ساتہٕ سُہ صفٲیی أسۍ کٔر، سُہ مَل وۄتھِ تھوٚد، دَنٛدَس نیرِ پَنٕنۍ وایٹنِنٛگ، یُس پَنُن نیچرل کلر آسہِ، سُہ نیرِ واپس نٮ۪بر۔ اگر وۄنۍ پیشنٹ یژھِ تَمہِ بغٲر تہِ، نہ حظ، اَمہِ بغٲر تہِ گژھن مےٚ وایِٹ دَنٛد گژھٕنۍ، تَتھ صوٗرتَس منٛز چھِ پٮ۪وان تیٚلہِ اَسہِ نِش اَکھ ٹریٖٹمنٹ کَرُن، یَتھ أسۍ وَنان چھِ ڈٮ۪نٹل وایٹنِنٛگ۔ اہن حظ۔ ڈٮ۪نٹل وایٹنِنٛگ چھِ اَکھ پروسیجر اَسہِ نِش آسان، سُہ چھُ پروفیشنل میتھڈ، یُس ڈاکٹر صٲبَس نِش گژھُن چھُ آسان، کینٛہہ سِٹِنٛگ آسان بِہُن، اہن حظ۔ تَتہِ چھِ یِوان سُہ کرنہٕ، مگر سُہ چھُ فار ٹایم بیٖنٛگ روزان، سُہ چھُنہٕ فار ایور روزان۔ سُہ چھُ ڈِپٮ۪نٛڈ کران میٹیٖریل کُس کرو أسۍ یوٗز، ڈِپٮ۪نٛڈ کران تَتھ منٛز کۭژاہ کنسنٹریشن آسہِ اَسہِ ہایڈروجن پٔراکسایڈ وغیرہٕچ، تَتھ صوٗرتَس منٛز چھِ تَمے حِساب تٔمِس تیوٗت ٹایم تہِ نیران۔ تہٕ اگر کانٛہہ یَژھان چھُ، it is just simply for aesthetics, look بڑاونہٕ خٲطرٕ، ادروایز چھُنہٕ اَتھ منٛز کانٛہہ صحت دَنٛدَن ہُنٛد بڑان، ضروٗری چھُنہٕ کُنہِ لحاظ کینٛہہ۔ ڈاکٹر صٲب، اگر أسۍ پریگننسی ہٕنٛز کَتھ کَرو، اَتھ منٛز چھُ مثلاً کُنہِ ساتہٕ چھُ کانٛہہ دود یِوان برونٛٹھ کُن یا دَنٛدَن منٛز چھُ کانٛہہ تکلیٖف آسان، یُتھُے کانٛہہ یہِ دوا چھُ اِنسان کھٮ۪وان یا پریگننسی دوران چھُ یہِ دوا کھٮ۪وان، اَمہِ سۭتۍ ما أمۍ سٕنٛدِس جسمَس منٛز کانٛہہ بُرٕ اثر پٮ۪وان؟ آ، یہِ کَتھ چھِ صحیح۔ ییٚمہِ ساتہٕ پریگننسی آسان چھِ، واریاہَن اوقاتَن پٮ۪ٹھ چھِ أسۍ وٕچھان پریگننٹ لیڈی چھِ کلینِکَس پٮ۪ٹھ یِوان، أمۍ سٕنٛدِس وومَس منٛز اَکھ بَچہٕ آسان چھُ۔ تَتھ صوٗرتَس منٛز چھِ أکِس ڈاکٹر صٲبَس پَتہٕے آسان، تَتھ منٛز چھِ میڈِکیشنز حتی الامکان کوٗشِش کران ایوایڈ کرنٕچ، کیٛازِکہِ یُس تہِ میڈِسن أسۍ کھٮ۪وان چھِ، تِم چھِ پلیسنٹل بیریَر، یَتھ یُس ماجہِ تہٕ بَچَس درمیان اَکھ نال کٲشِر پٲٹھۍ أسۍ وَنان چھِ، سُہ چھُ کرٛاس آوُٹ تِم کران تہٕ بَچَس تام چھُ تَمیُک اثر واتان۔ مگر واریاہ میڈِکیشنز چھِ تِم تہِ، یِم ڈِزاین آمٕتۍ چھِ تَمہِ لحاظ کرنہٕ، یِم نہٕ تِم کرٛاس کران چھِ۔ مگر ڈاکٹر صٲب چھِ حتی الامکان کوٗشِش کران یہِ حظ، کہِ دوا گژھِ نہٕ پیوٚن أکِس ماجہِ دیُن ضروٗرت کینٛہہ، اَمہِ موٗجوٗب کہِ بَچَس پٮ۪ٹھ گژھِ نہٕ کانٛہہ بُرٕ اثر واتُن کِہیٖنۍ۔ وٕنکٮ۪ن چھَنہٕ ییٚتہِ تیٖژاہ ڈٮ۪نٹل ایویرنیس اَتھ صوٗرتَس منٛز وٲژمٕژ کینٛہہ، کیٛازِکہِ فارِنَس منٛز چھِ، US منٛز چھِ وٕنکٮ۪س تہِ اگر پریگننسی کٲنٛسہِ، یہِ حظ اِرادٕ آسہِ تھاوٕنۍ، تَتھ صوٗرتَس منٛز چھِ تِم گۄڈٕنیتھٕے dental check up, general physician check up کرناوان۔ تَمہِ بعد ییٚمہِ ساتہٕ تِم تٔمِس چیک آوُٹ کٔرِتھ وَنان چھِ، بالکل you are fit, تُہۍ چھِو بالکل ٹھیٖک، پریگننسی خٲطرٕ چھِو تُہۍ اوکے، تَمہِ بعد چھِ تِم پریگننسی تھاوان۔ مگر ییٚتہِ چھُنہٕ سُہ تیُتھ معاملات وٕنہِ کینٛہہ کہِ گۄڈٕ گژھن ڈٮ۪نٹل چیک اپ کرنہِ یا جنرل فزیشن سُنٛد، ییٚلہِ تِمن باسہِ بالکل فِٹ فاین، تَمہِ بعد کھالن تِم پریگننسی۔ ییٚتہِ چھُ پریگننسی ییٚمہِ ساتہٕ روٗز، تَتھ صوٗرتَس منٛز چھِ بعض اوقات دَنٛدَن، یہِ حظ چاہے دود کَرِ یا چاہے کُنہِ لحاظ کانٛہہ پرابلم گژھان چھُ، تَمہِ ساتہٕ چھُ پَتہٕ ڈاکٹر صٲب مینیج کران، سُہ چھُ کوٗشِش کران حتی الامکان پیشنٹس گژھِ نہٕ دوا پیٚنۍ زیادٕ ضروٗرت دِنۍ کینٛہہ۔ دوا چھِ تَمہِ قٕسمہٕ یِم ڈِزاین چھِ آمٕتۍ کرنہٕ تَمہِ لحاظ کہِ یِم ہٮ۪کو دِتھ، یِم سیف چھِ روزان، مگر کوٗشِش چھِ أسۍ کران دوا گژھِ کم سے کم پیوٚن ماجہِ أکِس۔ بالکل، تہٕ تُہنٛدِ تھرٛوٗ یَژھٕ بہٕ ییٚتٮ۪ن میسیج دیُن، بہتر تہٕ افضل چھُ روزان پریگننسی دوران گژھِ نہٕ اَمہِ لحاظ کانٛہہ پرابلم گژھٕنۍ کِہیٖنۍ۔ ییٚمہِ ساتہٕ سٹارٹسٕے ڈاکٹر صٲبَس نِش گژھو چیک اپ کرنہٕ خٲطرٕ، یُتھ نہٕ یہِ حظ فٔردر پَتہٕ برونٛٹھ کُن پرابلم گژھِ۔ تہٕ باقٕے چھُ اِنشاءاللہ۔ بِلکُل، ڈاکٹر صٲب، بیٛاکھ اَکھ کَتھ کَرو، مثلاً یُس أسۍ لۄکٹٮ۪ن بَچَن چھُ کٲنٛسہِ دَنٛدَن منٛز تکلیٖف آسان یا پَتہٕ چھُ ڈاکٹر صٲبَس نِش گژھان، تٔمۍ سٕنٛدِ خٲطرٕ کوٗتاہ صحیح چھُ یہِ دَنٛد کَڑناوُن؟ وٕنکیٚس چھُ اَسہِ پَیی، یُس مےٚ وۄنۍ ووٚن کہِ ڈٮ۪نٹِسٹری چھِ وٕنکیٚس واریاہ فاروٲڈ گٔمٕژ۔ اَتھ منٛز چھِ أسۍ وٕنکیٚس حتی الامکان کوٗشِش کران، اگر بَچَس دَنٛد آسہِ خراب گوٚمُت، تَتھ خٲطرٕ تہِ چھِ تِتھَے کٔنۍ أسۍ ٹرٛیٖٹمٮ۪نٛٹٕس کران، یِتھ کٔنۍ زَن أکِس جوانَس کرنہٕ یِوان چھُ۔ اگر دَنٛدَس باسہِ ریسٹور کرنٕچ ضروٗرت، ہلکہٕ پھُلکہٕ پرابلم چھِ کینٛہہ فِل کرنٕچ ضروٗرت، تَتھ چھِ فِل کران۔ اگر پیشنٹَس باسہِ نہ، أمِس چھُ بَچَس دَنٛد گوٚمُت زیادٕ ایکسپوز، فِلِنٛگ ہِنٛز ہٮ۪کو نہٕ وٕنکیٚس، چھَنہٕ تَمِچ یہِ حظ اِنڈِکیشن کِہیٖنۍ، تَتھ صوٗرتَس منٛز ہٮ۪کو أسۍ بَچَس روٗٹ کینال ٹرٛیٖٹمٮ۪نٛٹ تہِ چھِ یِوان وٕنکیٚس بَچَس کرنہٕ، تاکہِ بَچَس گژھِ فی الحال پین رِلیٖف، تاکہِ تٔمِس گژھِ دۄدٕ دَنٛد باے نیچر پانَے نیرُن، یُتھ نہٕ تٔمِس کَڑُن پیوٚو۔ کیٛازِکہِ میڈِکلی چھِ وٕنکیٚس أسۍ حتی الامکان کوٗشِش کران دۄدٕ دَنٛد گژھِ نہٕ بَچَس پیوٚن کَڑُن کِہیٖنۍ۔ تَتھ منٛز چھُ، یُس تۄہہِ وٕنی ووٚنوُ، دَنٛد ۂلۍ یہِ حظ یِوان چھِ، تہٕ تَتھ منٛز چھُ سُہ تہِ اَکھ ریٖزن، کنٹرٛبیوٗٹِنٛگ فیکٹر کہِ دَنٛد گژھن نہٕ کَڑٕنۍ پیٚنۍ اَسہِ کِہیٖنۍ، کیٛازِکہِ دَنٛد ۂلۍ یِنٕکۍ چھِ واریاہ چانسِز آسان۔ ڈاکٹر صٲب، بیٛاکھ اَکھ کَتھ کَرو، مثلاً کانٛہہ بَچہِ یا بُزرگ یا کانٛہہ تہِ جنرلَس منٛز ڈوٗن چھُ اکثر أسۍ دَنٛد سۭتۍ پھٕٹراوان یا بادام، اَمہِ سۭتۍ کوٗتاہ بُرٕ اثرات چھِ پٮ۪وان یِمَن دَنٛدَن پٮ۪ٹھ حظ؟ ساینٹِفِکلی چھُ ڈوٗن، بادام، باقٕے ہارڈ چیٖز یِم تہِ أسۍ پھٕٹراوان چھِ، یِم چھِ پروہِبِٹ، یِم چھِ کوٗشِش حتی الامکان کرٕنۍ، یِم چھِنہٕ پنٛنیو دَنٛدو سۭتۍ پھٕٹراوٕنۍ کینٛہہ۔ یِم چھِ اللہ تعالیٰ ہَن نعمت دِژمٕژ دَنٛدَس، دَنٛد ٲسَس منٛز، یِمَن سۭتۍ چھِ نارملی یِم چیٖز اَکھ اِنسان کھٮ۪وان چھُ، بَتہٕ چھُ، ژوٚٹ چھِ، ناٹہِ پھوٚل چھِ، باقٕے معاملات چھِ، تِمَن چھِنہٕ کانٛہہ کُنہِ قٕسمہٕ کانٛہہ پرابلم، تِم ہٮ۪کو کھٮ۪تھ آرام سان۔ ساینٹِفِکلی اگر اَسہِ اَکھ اِنسان یُس پروٹیکٹِو کَورِنٛگ چھِ دَنٛدَس آسان پٮ۪ٹھٕ کَنٮ۪تھ، اِنیمل چھِ یَتھ أسۍ وَنان چھِ، یہِ چھِ اللہ تعالیٰ ہَن اَکھ پروٹیکٹِو کَورِنٛگ تھٲومٕژ دَنٛدَس۔ اگر أکِس اِنسانَس وقتی طور بادام پھُٹرو، ڈوٗن پھُٹرو، أمِس چھِ باسان مےٚ پھُٹرو وٕنکیٚس وقتی طور، مگر ساینٹِفِکلی چھِ اَکھ مایکروسکوپِک اَکھ لیٖجن گژھان اَتھ، ہلکہٕ پھُلکہٕ اَکھ پور گژھان۔ سُے چھُ بَنان آرگنازمَس پَتہٕ اٮ۪نٹَر کٲم کَرنہٕ خٲطرٕ، کیٛازِکہِ سۄ پروٹیکٹِو کَورِنٛگ وقتی طور باسیو پیشَنٹَس مےٚ پھُٹرو ڈوٗن، بادام، باقٕے چیٖز، مگر بہتر تہٕ افضل چھُ روزان یِم چیٖز ایوایڈ کَرٕنۍ، تاکہِ دَنٛدَس یۄس پَنٕنۍ پروٹیکٹِو کَورِنٛگ چھِ، یہِ روزِ بِلکُل پنٛنہِ جایہِ برقرار تہٕ أسۍ ہٮ۪کو نہٕ، یا وقتی طور چھُ اَمہِ ساتہٕ باسان پھُٹرو، اَتھ چھِ لۄکُٹ اکھ مایکروسکوپِکل اکھ ٹراما گژھان، بۄنہٕ کَنہِ یُس ٹِشوٗ چھُ آسان، تَتھ صوٗرتس منٛز چھِ پَتہٕ سِسٹ بَننٕکۍ چانسز زیادٕ سے زیادٕ آسان۔ ڈاکٹر صٲب، بیٛاکھ اکھ کَتھ کَرو، مثلاً دَنٛد چھُ کٲنٛسہِ کَڑان یا پَتہٕ چھُ سُہ دَنٛد لاگُن یَژھان، تِکیٛازِ دَنٛد چھُ شوٗب أکِس اِنسانَس آسان، پَتہٕ چھُ سُہ نوٚو اکھ دَنٛد لاگان، یَتھ أسۍ فِکسٕڈ ٹیٖتھ چھِ لاگان، یا برٛونٛہہ کالہِ ٲسۍ یہِ دَنٛدٕ ووٚٹھ تھاوان، پَتہٕ ٲسۍ واپَس سُہ کَڑان، تہٕ اَتھ مُتعلِق کیٛاہ چھُو تُہۍ وَنان حظ؟ ڈٮ۪نٹل یِم دَنٛد یِم لاگان چھِ أسۍ، تَتھ منٛز چھِ اَسہِ پَیی، تَتھ ہٮ۪کہٕ بہٕ ؤنِتھ وٕنکیٚس سامعیٖنَن ییٚتٮ۪ن، دَنٛد لاگنَس چھِ وٕنکیٚس کوٗشِش حتی الامکان کَران فِکسٕڈ دَنٛد لاگنہٕ خٲطرٕ، یِم بنٛدٕے روزان چھِ۔ اہن حظ۔ تَتھ چھِ أسۍ medically crown and bridge treatment وَنان۔ تَتھ چھِ پٮ۪وان اَسہِ پَنٕنۍ کینٛہہ دَنٛد گۄڈٕ سپورٹ رَٹٕنۍ، سپورٹ رَٹنہٕ بعد چھِ پَتہٕ أسۍ تِمنٕے پٮ۪ٹھ یہِ حظ تِم ایز اےٚ پِلر سپورٹ رٔٹِتھ فِکسٕڈ باقٕے دَنٛد تٔتھۍ سۭتۍ جویِنٹ کَرنٲیِتھ بنٛد کَرناوان۔ تہٕ بیٛاکھ یُس تۄہہِ وٕنی ووٚنوٕ، یہِ حظ رِموویبل پارشل ڈٮ۪نچر یَتھ أسۍ وَنان چھِ، پوٗرٕ کَمپٕلیٖٹ دَنٛدٕ ووٚٹھ لٲگِتھ آسُن۔ اہن حظ۔ یہِ چھُ ڈِپٮ۪نٛڈ کَران پیشَنٹ سُنٛد، کہِ پیشَنٹ سٕنٛدِ ٲسَس منٛز دَنٛد چھا، پیشَنٹ سُنٛد یہِ حظ مازبیرِ ہٕنٛز کَنڈِشَن پٮ۪وان چیک آوُٹ کَرٕنۍ، اورل ہایجیٖن پٮ۪وان وٕچھُن کیُتھ چھُ پیشَنٹ سُنٛد، ایکارڈِنٛگلی چھِ تَمے حِساب تٔمِس ہٮ۪کان مَشوَرٕ دِتھ۔ تہٕ فِکسٕڈ ٹیٖتھ چھِ آز آلموسٹلی زیادٕ سے زیادٕ استعمال گژھان، یِمَن منٛز واریاہ پٕلس پویِنٛٹ چھِ آسان، تِم چھِ ایستھیٹِکلی تہِ اِنشاء اللہ نیچرل باسان، بیٚیہِ چھِ پٕلس تِم کھٮ۪نَس چٮ۪نَس منٛز تہِ بَڑٕ مُفیٖد آسان۔ بِلکُل، ڈاکٹر صٲب، بیٛاکھ اکھ کَتھ چھِ، مثلاً سالٹٕس أسۍ یِم استعمال کران چھِ ٹوٗتھ پیسٹن منٛز یِم یِوان چھِ، تۄہہِ کٕم ہیوٗ سالٹٕس چھِ باسان أکِس اِنسان سٕنٛدِ خٲطرٕ ضروٗری آسان؟ أکِس، مطلب، اَسہِ چھُ اکثر کٲشرٮ۪ن وٕچھمُت کہِ تِم چھِ میڈیکل شاپس پٮ۪ٹھ چھِ اکثر و بیشتر پانے گژھان، سون جوان، سون بٔچی یا کانٛہہ تہِ، اَسہِ چھُ باسان دَنٛدَس چھِ دود، شاید میڈیکل شاپس پٮ۪ٹھ ٹوٗتھ پیسٹ اَننہٕ سۭتۍ ما گژھِ مےٚ فرق، بلکہِ سۄ کَتھ چھَنہٕ صحیح کِہیٖنۍ۔ میڈیکل شاپس پٮ۪ٹھ ٹوٗتھ پیسٹ اَننہٕ سۭتۍ گژھِ نہٕ کٕہٕنۍ فرق حظ۔ یُس تہِ ٹوٗتھ پیسٹ ڈاکٹر رِکَمٮ۪نٛڈ کَرِ، سُہ چھُ فار ٹایم بیٖنٛگ کَران۔ کیٛازِکہِ اَسہِ چھےٚ پَتہٕے، اگر أکِس اِنسان سٕنٛدِ خٲطرٕ فیٹ چھُ کُنہِ حدس تام ضروٗری تہِ آسان، مگر ایٚکسٮ۪س ایماوُنٛٹَس منٛز ییٚمہِ ساتہٕ فیٹ أکِس اِنسانَس جمع گژھِ، تَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو اوٚوَر ویٹ، یہِ ہسا گوٚو اوبیٖس وۄنۍ، یہِ ہسا چھُ وۄنۍ أمۍ سٕنٛدِ خٲطرٕ مُضِر۔ تِتھَے کٔنی چھُ یُس تہِ میڈِکیٹڈ ٹوٗتھ پیسٹ آسان چھُ، اَتھ منٛز چھِ فلورایڈ کانسنٹریشن اَصٕل آسان، اَتھ منٛز چھُ آسان پوٹیشیم نایٹریٹ آسان، یُس أکِس اِنسان سٕنٛدِ خٲطرٕ ضروٗرت چھِ آسان۔ مگر سُہ چھُ ڈاکٹر صٲب پننہِ حساب چیک آوُٹ کران، أمِس کَتھ حدس تام پَزِ سُہ یوٗز کَرُن۔ پَتہٕ چھُ ڈاکٹر صٲب تٔمِس پَنُن اَکھ ٹایم دِوان، ژٕ کَرکھ حظ 10 دۄہَن، ژٕ کَرکھ حظ 20 دۄہَن، تَمہِ بعد چھُ یَلہٕ ترٛاوُن ژےٚ یہِ۔ کیٛازِکہِ ییٚمہِ ساتہٕ فلورایڈ دَنٛدَس کمزور آسہِ، تَتھ صوٗرتَس منٛز چھِ پرابلم، تیٚلہِ چھُ ڈاکٹر صٲب دِوان یہِ رِکَمٮ۪نٛڈ کٔرِتھ، مگر فار ٹایم بیٖنٛگ، اگر وۄنۍ ایٚکسٮ۪س ایماوُنٛٹَس منٛز أسۍ یوٗز کَرو، تَتھ منٛز تہِ چھےٚ پرابلم، سُہ چھُ فلوروسِس دَنٛدَس گژھان، دَنٛد چھِ چاکی وایِٹ گژھان، دَنٛد چھِ بِلکُل برٛٹل گژھان۔ تَتھ صوٗرتَس منٛز تہِ چھُ ڈرابیک سُہ أکِس پیشَنٹ سٕنٛدِ خٲطرٕ۔ اسی لیے بیسٹ آپشن میڈیکل شاپ پٮ۪ٹھ نہٕ یِتھَے کٔنی پانَے کانٛہہ ٹوٗتھ پیسٹ اَنُن کِہیٖنۍ۔ ییٚلہِ ڈاکٹر صٲب میڈِکیٹڈ ٹوٗتھ پیسٹ رِکَمٮ۪نٛڈ کَرِ، سُہ دِیہِ پانَے تیٚلہِ، سُہ وَنہِ بیٚیہِ سۭتی ٹایم کۭتِس کالَس کٔرِو یوٗز۔ نارملی یِم مارکیٹَس منٛز ایویلیبل چھِ، تِم ہٮ۪کو أسۍ یوٗز کٔرِتھ۔ ڈیلی روٹیٖن لایفہِ خٲطرٕ چھِ تِم، یہِ حظ مارکیٹَس منٛز یِم چھِ، تِم ہٮ۪کو أسۍ یوٗز کٔرِتھ۔ تَتھ منٛز چھِ فلورایڈ نارمل کانٹٮ۪نٹَس منٛز ترٛٲیِتھ آسان، یِم أکِس اِنسانَس ڈیلی یوٗز خٲطرٕ کٲفی چھِ۔ ڈاکٹر صٲب، واریاہ کینٛہہ روٗد زاننَے یہِ أسۍ یَتھ پروگرامَس منٛز زانُن یَژھان ٲسۍ، تہٕ بہرحال ییٚمہِ پروگرامُک وقت ہیوٚتُن اَنٛد واتُن، تَتھ کُن تہِ چھُ خیال تھاوُن۔ پروگرام کِس ٲخرَس منٛز کیٛاہ میسیج چھُو تُہۍ یَژھان سامعیٖنَن دِنۍ؟ دَنٛدَن ہٕنٛدِ حوالہٕ یَژھٕ بہٕ یہِ اَکھ میسیج دِنۍ کہِ دَنٛد چھِ اللہ تبارک و تعالیٰ سٕنٛز اَکھ خاص نعمت، یِمَن چھُ واتُن۔ خاص کَتھ چھِ یاد تھاوُن، چیک اپ چھُ روزُن خاص کر کرناوان۔ وٕنکیٚس چھِنہٕ ڈاکٹر صٲب تیٖتیٛاہ ژھانٛڈنٕچ ضروٗرت اَسہِ کینٛہہ، ڈاکٹر صٲب چھِ ہر کُنہِ جایہِ ایویلیبل وٕنکیٚس، چاہے ہاسپِٹلَس منٛز أسۍ گژھو، چاہے أسۍ سب ڈسٹرکٹ ہاسپِٹلَس منٛز گژھو، چاہے أسۍ پرٛایویٹ چیمبرَس منٛز کٲنٛسہِ ڈاکٹر صٲبَس نِش گژھو۔ بہتر تہٕ افضل چھُ روزُن پنٛنِس ڈٮ۪نٹل ایکسپٲرٹس نِش گژھُن، تٔمۍ سُنٛد مشورٕ زانُن، وقتاً فوقتاً کنٹِنیوسلی روزُن چیک کران۔ بیٚیہِ چھِ کینٛہہ خاص بَس ٹِڈ بِٹس، مثلاً أکِس اِنسانَس پَزِ یہِ حظ 6-6 منتھس بعد چیک اپ روزُن کران، آفٹر 3-3 منتھس پَزِ بیٚیہِ تٔمِس یہِ حظ پَنُن برٛش چینج کرُن، سافٹ برسلز یُس انٹرمیڈیٹ آسہِ، نہ زیادٕ سافٹ برسل وول، نہ زیادٕ ہارڈ برسل وول، کیٛازِکہِ ہاں، بیٚیہِ چھُ اکثر اَسہِ عادت، أسۍ چھِ اکثر و بیشتر برٛشَس ییٖتِس کالَس نہٕ أسۍ پوٚس یہِ حظ سورُے ختم کرو، تیٖتِس کالَس روزو أسۍ برٛش کران۔ اَسہِ چھُ باسان شاید کہِ اَمہِ کہِ وجہ سۭتۍ ما گژھن دَنٛد صاف، نہ، بلکہِ برٛش یُس چھُ، یہِ چھُ just simply meant for 2 minutes۔ اَمہِ علاوٕ چھُنہٕ یہِ کرنٕچ ضروٗرت۔ 2-2.5 مِنٹ، 3 مِنٹ چھِ کٲفی، کیٛازِکہِ یُس مَل کیلکُلس چھِ آسان، یہِ چھُ ہٮ۪کان یہِ حظ برٛشَس ہٮ۪کان 1-1.5 مِنٹَس منٛز تھوٚد تُلِتھ۔ اگر أسۍ تَمہِ علاوٕ کران چھِ، پَتہٕ یُس یَلوِش پورشن آسہِ، تَتھ ہیٚکہِ نہٕ اِلا ماشاء اللہ تھوٚد ؤتھِتھ برٛش سۭتۍ کِہیٖنۍ۔ تَتھ چھِ ڈٮ۪نٹل چیک اپ کرنٲوِتھ، ڈٮ۪نٹل اورل پروفلیکس کرناوُن، صفٲیی کرناوٕنۍ، تَمہِ بعد ہیٚکہِ ڈاکٹر صٲب اِنشاء اللہ تعالیٰ تٔمِس یہِ حظ بیٚیہِ تہِ کینٛہہ سۭتۍ سۭتۍ مشورٕ دِتھ۔ تہٕ یِم چھِ کینٛہہ خاص میسیج، 6-6 منتھٕ بعد چیک کرُن، بیٚیہِ پَزِ یہِ حظ برٛش 3-3 منتھٕ بعد ایکارڈنگ ٹُو برسلز کنڈِشن وٕچھِتھ چینج کرُن، تہٕ بیٚیہِ پَزِ ہیلدی کھٮ۪ن چٮ۪ن کھیوٚن اِنشاء اللہ تعالیٰ، تَتھ منٛز روزن سٲنۍ دَنٛد تہِ، اورل ہایجیٖن تہٕ جنرل ہیلتھ روزِ اِنشاء اللہ تعالیٰ ٹھیٖک۔ شُکریہ ڈاکٹر صٲب، تۄہہِ دیُتوٕ پَنُن قۭمتی وقت اَسہِ، یِم مۄلٕلۍ الفاظ، یِم مۄلٕلۍ کَتھٕ ؤنۍ تۄہہِ اَسہِ دَنٛدَن ہِنٛدِ حوالہٕ۔ بِلکُل سامعیٖن، یِم ٲسۍ أزکِس شُمارَس منٛز اَسہِ أنۍمٕتۍ ڈاکٹر میٖر مُظفر صٲب، ڈٮ۪نٹل سپیشلسٹ، یِمَن سۭتۍ اَسہِ آز کَتھ باتھ کٔر دَنٛدَن ہِنٛدِ حوالہٕ۔ اَسہِ چھِ وۄمید تۄہہِ آسہِ یہِ شُمارٕ ٹارِ کھوٚتمُت۔ آیندٕ سپدو بیٚیہِ حٲضِر، دِیِو پنٛنِس میزبانَس ییٚمہِ واتہٕ سان اِجازت۔ خدا حافظ۔ تُہۍ ٲسِو صحتس مُتعلق پروگرام اُرجان بوزان۔ سٲنۍ أزِکۍ مہمان ٲسۍ ڈاکٹر میٖر مظفر، یِمن سۭتۍ ٲسۍ ہم کلام مصدق عالم۔ یہِ چھےٚ ریڈیو کشمیر۔